اُمید چھِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تُہۍ صحت و سلامت۔ تُہۍ چھِو وٕچھان چاڈا نیوٗز سٔروِس تہٕ بہٕ چھُس تُہُنٛد دوست بٹ یعقوب۔ تُہۍ ٲسِو دَپان، اَما اِفتِیار ٹایمَن کوٚت أنۍ أسۍ بٹ یعقوبَن؟ أسۍ چھِ چاڈورہ لوکلٹی منٛزٕے پھیران، چاڈورہٕکۍ عوامُک کران تہہِ دِل سان شُکریہ۔ تِم چھِ اَسہِ بھرپوٗر پیار دِوان۔ أسۍ چھِ تِمن نِش یِوان بار بار تہٕ تِم چھِ پیار دِوان۔ یِم عیٖز تام ایڈ کرو، تِمن چھِ 10% لیس أسۍ آلریڈی کران کنٹِنیوٗ۔ أسۍ چھِ آمٕتۍ، گرِل اینڈ چِل چھُ اکھ بوٚڑ ناو، یُس زن بوٚڑ ناو چھُ، ؤری وادو پٮ۪ٹھ چھُ یِہُنٛد ناو ییٚتہِ گرِل اینڈ چِل چاڈورہس منٛز موجوٗد۔ اپوزِٹ چھُ JK bank یا کہِ تحصیٖل آفسَس نیٚبرٕ کنٮ۪تھ۔ یِم أسۍ لوکیشنہٕ ہاوان چھِ، یِم چھِ أسۍ چاڈورٕچ۔ اکھ ناو چھُ گرِل اینڈ چِلن بنوومُت ؤری وادو پٮ۪ٹھ، یُس لُکن دِلس منٛز چھُ بسیومُت یِہُنٛد ناو۔ اکھ مشہوٗر ناو چھُ یِہُنٛد۔ أسۍ نِمو تُہۍ توکُن تہِ، اندر کُنتھ تہِ، کرو کوٗشِش یِم چیٖز ہاونٕچ۔ حالانکہ بہتریٖن آیٹم چھِ یِمن نِش آسان، سٲری آفِشل چھِ آسان ییٚتنَس بِہِتھ گرِل اینڈ چِلس نِش۔ حالانکہ یِہُنٛد وَنُن چھُ کہِ یہِ 100 رۄپیہِ پٮ۪ٹھ گژھِ سٹارٹ۔ جیٚنوَن ریٹ روزِ یِمن نِش، گرِل اینڈ چِلس نِش۔ أسۍ کرو اندر کُن تہِ نِنٕچ أسۍ کوٗشِش۔ چلو آپ یہ آ جاؤ۔ أسۍ کرو یِمن نِش تہِ کوٗشِش جاننٕچ۔ حالانکہ یُس یہِ شُر یِمو بس بڑٕ اصل چھُ شو ییٚتنَس شیہرِتھ کٔرِتھ، یِن لُکھ تہٕ کرن آرام کرنٕچ کوٗشِش۔ بولیے اپنا نام آپ۔ میرا نام سروج درزی۔ کیا کیا ملتا ہے یہاں؟ ادھر سب کچھ ملتا ہے۔ فریش بھی ملتا ہے، 100 روپے سے اسٹارٹ ہے سر۔ ادھر فش ملتا ہے، موموز ملتا ہے، شاورما ملتا ہے، بریانی، فرائیڈ رائس، پیزا، تندوری چکن، بٹر چکن اور فش تُجی، چکن تُجی، سب کچھ ملتا ہے۔ اچھا، سب کچھ ملتا ہے۔ جی سر۔ عید پر کھلا؟ تازہ بھی ملتا ہے۔ عید پر کھلا رہتا ہے؟ جی، عید پر بھی کھلا ہوتا ہے سر۔ اصل پٲٹھۍ چھُ یِوان تیار کرنہٕ یِمن نِش۔ تُہۍ چھِو وٕچھان باضٲبطہٕ پٲٹھۍ چھِ وردی لٲگِتھ ییٚتنَس یِم تہِ کٲم کران چھِ۔ جاوید صٲبُن چھُ اکھ ناو ییٚتنَس کمومُت۔ ؤری وادو پٮ۪ٹھ چھِ یِم ییٚتنَس کٲم کران۔ بڑٕ صفٲیی ہُنٛد چھُ انتظام واریاہ اصل۔ شامن چھِ 24 اَوٲرٕس چھِ یِہنٛز سٔروِس آسان۔ اگر کٲنٛسہِ گرٕ تہِ آسہِ آرڈر بُک کرُن تہٕ تِم ہٮ۪کن گرٕ تہِ آلریڈی بُک کٔرِتھ۔ تہٕ عیٖز پٮ۪ٹھ تہِ روزِ آلریڈی یَلَے۔ نٮ۪بر کُن تہِ نِمو أسۍ، نیٚبرِم وِو تہِ کرو أسۍ ہاونٕچ کوٗشِش۔ لُکھ یِن تُلن یِمن چیٖزن ہُنٛد، بڑٕ صفٲیی ہُنٛد خیال چھُ آلریڈی۔ اکھ ناو چھُ بنوومُت یِمو ییٚتنَس۔ أکِس چھِ یِم ییٚتنَس کٲم کران، فریش بناوان، فریش چھِ برونٛہہ کنہِ دِوان، نہ کہِ بنٲیِتھ چھِ یِمن نِش چیٖز تہٕ وَلہٕ نِیِو تُہۍ، نہ، فریش بنیو ییٚتنٕے تہٕ فریش نِیِو تُہۍ۔ کرٕنۍ گژھِ کوٗشِش یوٚتنَس یِنٕچ، حالانکہ بہٕ چھُس اکثر بیشتر یوٚتنَس یِنٕچ کوٗشِش کران تہٕ سٲری آفِشل چھِ ییٚتنَس بِہِتھ آسان، تاکہِ یِم تہِ ییٚتنَس تحصیٖل آفِس چھُ، ییٚتنَس سٲنۍ تحصیٖلدار صٲب چھِ بیٚہوان، یہِ ہسا یہِ SDM صٲب چھُ بیٚہوان، یِم چھِ ییٚتی آسان آلریڈی بِہِتھ، یا کہِ سٲنۍ جج صٲب چھِ، ؤکیٖل حضرات چھِ، بڑٕ اصل پٲٹھۍ چھِ صفٲیی وفٲیی ہُنٛد باضٲبطہٕ پٲٹھۍ انتظام ییٚتنَس۔ عیٖز پٮ۪ٹھ روزِ یَلَے، بڑٕ جیٚنوَن ریٹ آسہِ، ہر کینٛہہ چھُ مِلان۔ یِہُنٛد چھُ اکھ ناو، یِہُنٛد چھُ اکھ پہچان بنٲومٕژ ییٚتنَس یِمو گرِل اینڈ چِلن ؤری وادو پٮ۪ٹھ۔ حالانکہ ییٚتہِ چھِ حد کھۄتہٕ زیادٕ ہوٹل چاڈورہس منٛز ییٚتنَس کٲم کران۔ أسۍ چھِ تِمے چیٖز انان کران تۄہہِ نِش، یِم زن صحیح تہٕ اصل آسن بناوان برونٛہہ کُن۔ حالانکہ نیٚبرِم چھِ برونٛہہ کُن ییٚتنَس بناوان تہٕ کران، کٲم کران۔ فریش کھٮ۪نٕچ کٔرِو تُہۍ کوٗشِش۔ صفٲیی ہُنٛد چھُ بڑٕ اصل اکھ انتظام۔ یوٗتاہ تہٕ فریش کھٮ۪مو تہٕ تیوٗتاہ روزِ انسان ٹھیٖک۔ یِہٕنٛز یۄس کنٹیکٹ ڈِٹیل روزِ، سۄ روزِ ہیٚرِ کَنۍ۔ تُہۍ یِیِو، ییٚتہِ پٮ۪ٹھ تہِ ٲسِو آرڈر کران تہٕ ییٚتنَس تہِ ٲسِو بِہِتھ کھٮ۪وان۔ دِیِو اِجازت، باقٕے السلام۔